شڑ بنے نہ چکا یارڈ بنے نہ چکا بلڈنگ بنے نہ چھ مسجد نہ چھ باتھ روم نہ چھ آب نہ چھ غسل خانہ نہ چھ وضو خانہ کی چھ تو یہ وجہ سا ہوتے کہ جائے چھ دان نمبر حد نمبر چھ بنا تے بھی مکرن سفر بے یم عزت پس یم دوجر یم کمپلیکس سرکار نے بنائی اچھا بے جائے تلک اور بس تم چھ ونکس کار کرا کار ریڈر مز کرا کار تم چھ ونکس بے روزگار کرا تم چھ وچھ سکھ اور سوچ سمجھ نہ کرا کی تا یم کیا چھ ونان اس بوزو یز کار بدل بدل وقت وقت معاملات کر